اَتھ۔ چلو، لیکن یہِ چھِ آیٹم۔ توتہِ گوٚو ذرا ہیوٚرُے پَہَن۔ ہہ؟ ذرا آسہِ اَتہِ بۄنٕے پَہَن سرٛوٚن یی ہا۔ چلو، وۄنۍ کر ویٚژھ تَتھ پٮ۪ٹھ چھُ۔ ٹھیٖک، ٹھیٖک۔ انجوائے کرو، انجوائے، اور ویڈیو کو زیادہ سے زیادہ شیئر کرو۔ نہ، بِہِو۔ طریٖقہٕ تُلُن وۄنۍ ضروٗری چھُ سُے۔ اچھا، کُنہِ تہِ طریٖقہٕ۔ شیئر، لایِو سیشن کر شیئر نا۔ یوٗٹیوب کر شیئر۔ ساقی وینگر۔ AHNGR. AHNGR. یوٗٹیوٗب، یہِ چھُنہٕ وٹساپ گرُپ کینٛہہ؟ وٹساپ گرُپَس منٛز کر شِیر۔ أکِس گرُپَس منٛز کر شِیر، تَتہِ کر۔ بیٚیہِ آسہِ سُے سُر گۄڈٕ۔ مطلب، یُس گۄڈٕ زیٖنَس جایہِ۔ دوٚیِم گوٚو ہیوٚر، ترٛیٚیِم آے بیٚیہِ واپَس اَتھ جایہِ۔ لہذا، وۄنۍ ٲسۍ ژٕے تھوٚد پَکے۔ اَتھ گٔے نٔو کمپوز ریلیٖز۔ ہِجرٕکۍ نار چھُس دۄن وُشناوان۔ اَتھ چھُس ترٛاوان پٔہرا ڈَب۔ یہِ کُس ایاز چھُ؟ یہِ گوٚو بوے۔ اچھا۔ ایاز صٲب، غلام رسول ایاز۔ تخلص ایاز، ہاں؟ تِہُنٛد کلام چھُ بڑٕ وزن دار کلام۔ سُہ اوس پُلیٖسَس منٛز شاید۔ سُہ چھُ بِچور بٮ۪مار واریاہ۔ اَوا۔ شُگر۔ پٮ۪ٹھ کَرُس کَمٕے پَہَن۔ जी, इनके घर हैं। نہ، نہ۔